السلام علیکم دوستو، یتھ ویڈیوس منٛز چھِ اَسہِ أکِس دُکھ بھرا واقعہ، یعنی کشمیٖرُک اکھ لاین مین، أمِس سۭتۍ کیٛاہ واقعہ سپدیو۔ ویڈیو کلپ ہاونہٕ برونٛہہ وَنو بہٕ تۄہہِ کتھ اکھ، اگر تۄہہِ بٲے سٕنٛز چینل وٕنہِ سبسکرایب کرنَے چھِ تھٲومٕژ، یہِ کٔرۍزیو سبسکرایب، کیٛازِکہِ یتھ پٮ۪ٹھ چھِ کشمیٖر ریلیٹڈ ہر کانٛہہ اپڈیٹ یِوان۔ چلو دوستو، ویڈیو کرو سٹارٹ۔ یہِ PDD یُک لاین مین، یعنی أمِس چھُ اوسمُت ناو شبیر احمد ڈار صٲب، یہِ اوس روزان ساوُتھ کشمیٖر، یعنی ڈسٹرکٹ کۄلگٲمِس منٛز۔ آز برونٛٹھ تقریباً 4-5 دۄہ، یعنی 9 جنوری آیہِ اپڈیٹ کہِ ووٚنُکھ یہِ پیوٚو تتہِ، بوگُنڈ چھِ اکھ جاے کۄلگٲمِس منٛز، اکھ وِلیج، تتہِ پیوٚو یہِ أکۍ پولہٕ پٮ۪ٹھ ؤسِتھ۔ 9 جنوری لجے أمِس دوستو الیکٹرک شاک، پتہٕ نِیَکھ یہِ ہاسپٹل تہٕ یعنی 9، 10، 11، 12، 13، 13مِس تام اوس یہِ زِندَے۔ آز ووٚنُکھ دوستو صُبحٲے کہِ یہِ چھُ گُزریومُت۔ اللہ اس کو جنت الفردوس عطا کرے، اللہ اس کو اعلیٰ مقام جنت میں عطا کرے۔ أمۍ سُنٛد فوٹو تہِ ہیٚکِو تُہۍ سکریٖن پٮ۪ٹھ وٕچھِتھ۔ دوستو، یہِ بِچور تہِ آسہِ ہے سونٛچان، میٛٲنۍ شُرۍ پَرن، بہٕ کَرٕ پَتہٕ یِتھ پٲٹھۍ پنٛنہِ زِندگی منٛز، یا أمِس آسَن واریاہ برٛونٛہہ کُن خواب۔ مگر دوستو، PDD department, اَمہِ برونٛٹھ تہِ آیہِ واریاہ واقعہ یِتھۍ پیش کہِ واریاہ لٲن مین لٔگۍ پاورَس۔ یُتھُے یِم کھسان چھِ دوستو، لٲن سوٚمبراونہِ کُنہِ جایہِ، یِم چھِ سٲنی موٗجوٗب کران۔ اوترٕ ییٚلہِ شیٖن پیوٚو واریاہ، تَمہِ دۄہ وٕچھوا تۄہہِ کۭتیٛاہ لٲن مین درٛاے تَمہِ دۄہ یِتھَے پٲٹھۍ شیٖنہٕ مٔنٛزۍ سانہِ باپَتھ۔ وۄنۍ چھِ لاسٹَس سانہِ طرفہٕ PDD ڈپارٹمنٹَس یِہوٚے گُزٲرِش کہِ گۄڈٕنٮ۪تھ ٲسۍزیو پَتہ کَڑان، یِمَن چھِ آسان پَنُن فون کنٹیکٹ، یِم ہٮ۪کَن أکِس بیٚکِس فون کٔرِتھ، کُنہِ جایہِ ما چھِ کانٛہہ لٲن سوٚمبراوان، توٚتام ٲسۍزیو لٲن تھاوان تُلِتھ، توٚتَتھ تام ٲسۍزیو نہٕ پاوَر کَران آن کِہیٖنۍ۔ باقٕے دوستو، یَتھ ویٖڈیوَس مُتعلِق کیٛاہ آسہِ تُہٕنٛز راے، کومٮ۪نٛٹ سیکشَنَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ کٔرۍزیو أمِس کٲشِر بٲے سٕنٛز چینل سبسکرایب۔ وۄنۍ دِیِو مےٚ اِجازت، اللہ حافظ۔